جناب یہ گٔڑ یہ اینکاونٹر گوٚو حظ أسۍ حظ ٲسۍ بالکل تِژھ گٔڑ گرِ مگر کٲنٛسہِ ٲس نہٕ پتہ کٲنٛسہِ ٲس نہٕ کینٛہہ ہر کانٛہہ اوس پننِس پننِس کارس منٛز مصروٗف کانٛہہ اوس دُکانس پٮ۪ٹھ سُہ اوس دُکانس پٮ۪ٹھٕے کانٛہہ اوس زٔمیٖن پٮ۪ٹھ سُہ اوس بالکل زٔمیٖنی پٮ۪ٹھٕے جناب جناب یہِ گوٚو تقریٖباً 5:30 ہُنٛد ٹایم اوس دِگُک سِلسِلہٕ اوس جٲری آرمی آیہِ اَسہِ دوٚپ خبر ہوتا رہتا یِوان گژھان چھِ آرمی تہٕ پتہ لٔج نہٕ کینٛہہ اَڑیو دوٚپ ہے یِمو ہسا دوٚپ یور یی کُس تام مٔنِسٹر أتھۍ سِلسِلس منٛز حظ گٔے کٲم أتھۍ سِلسِلس منٛز گوٚو فایر فایرس سۭتی اَسہِ ٲسۍ گرس منٛز کینٛہہ مہمان وہمان تہِ آمٕتۍ حظ کیازِ مےٚ ٲس مدر گُزریمٕژ اتھ سِلسِلس منٛز ٲسۍ مےٚ گرے حظ کینٛہہ مہمان وہمان أتھۍ سِلسِلس منٛز دِژ اَسہِ یڈ حظ پتہٕ چھِ مےٚ أسۍ چھِ اَتی حظ مےٚ آیہِ دیٖگر لٔڑکہٕ اَسہِ چھِ مےٚ فون کران باقیو گامو پٮ۪ٹھنٕے اَتہِ گوٚو یِتھ پٲٹھۍ فلٲنی شہیٖد دوٚپُس ہے مےٚ چھنہٕ پتہ اَتہِ کیاہ گوٚو کیاہ نہٕ گوٚو حظ باقٕے چھِنہٕ اَتھ منٛز اَسہِ کِہیٖنۍ تہِ پَتہ سۄ چھِ صرف خۄدایَس تہِ یِمَن گَرَن پَتہ اَسہِ چھِ بِلکُل اَتھ منٛز اٮ۪نکاوُنٛٹَر باسیو تۄہہِ برٛیٖف کِنہٕ یہِ چَلیو کینٛژھس ٹایمَس نہ حظ یہِ چَلیو کینٛژھس کالَس چَلیو یہِ دَماغ ہیوٗ تہِ گوٚو گۄڈنٮ۪تھ گۄڈٕ گوٚو فایر أتھۍ سۭتۍ گوٚو دَماغ تہِ حظ تہٕ پَتہٕ گٔے فایر کینٛہہ پَتہٕ کٔر واریاہ فایر پَتہٕ آو جُلوٗس وُلوٗس تہِ تہٕ اَسہِ چھَنہٕ بِلکُل اَمِچ حظ پَتہ بِلکُل أسۍ چھِ یَتھ مکانَس پٔتمہِ سایڈٕ حظ روزان وٲلۍ پَتہٕ آیہِ کینٛہہ ہجوٗم پُجوٗم آو پَتہٕ اور بیٚیہِ دۄہ پَتہٕ ژھٕنۍ یِمو حظ سٲلِم نظرِ آتش کٔرِتھ اَتہِ چھِ أسۍ بٲے سٕنٛز کوٗر تٔمۍ دیُت تٔمۍ کوٚر مےٚ فون دوٚپُن ہو سلام کَتھ تہٕ اَتہِ چھو فایرِنٛگ چَلان مےٚ دوٚپ چَلان حظ چھُ مگر پَیی چھَنہٕ کیٛاہ دٔلیٖل چھےٚ دوٚپُن ہے سرتاج گوٚو شہیٖد نٮ۪ٹَس آیہِ خبر تَمہِ پَتہٕ گوٚو منٛزٕ منٛزٕ بیٚیہِ ٹاسا ٹاسا ٲخٕر کار گٔے 10-15 ٹاس یِکوَٹَے تَمہِ پَتہٕ گٔے بیٚیہِ 5-8 مِنَٹ 10 مِنَٹ لگ بگ اَسہِ أسۍ چھِنہٕ زٔمیٖن دِتھٕے أمۍ دوٚپ دوٚپُن ہو اَتہِ برٛہان صٲب اوس نہٕ سُہ کھوٚت نٮ۪ٹَس یہِ تہِ گوٚو شہیٖد أمِس اَسہِ پیوٚو تیٚلہِ وَردَن واوُن کٔژ فایر گٔے یِمن سۭتۍ یِمو کوٚر اورٕ فایر وایر مےٚ وٕچھ نہٕ تہِ کینٛہہ ٹاس ٲسۍ گژھان ہورٕ یورٕ ٹاس 5 دۄہ بوٗز مےٚ زیادٕ کھۄتہٕ زیادٕ گٔے 5 دۄہ ٹاس تِم چھنہٕ مےٚ پَتہ یِمو ترٛایہِ کِنہٕ ہُمو ترٛایہِ أسۍ چھِ کَنو بوٗز یورٕ تہِ گٔے ٹاس ہورٕ تہِ گٔے ٹاس یہِ چھا وٕچھمُت یورٕ گٔیا ہورٕ گٔیا ٹاس گٔے اَتہِ ٹھیٖک آ مگر ایل ایم جی گوٚو نہٕ پَتہٕ تھکھٕے مےٚ باسیٚو یہِ چھِ ایل ایم جی پٮ۪ٹھ تھٲومٕژ أمۍ لَژھٕے پَتہٕ ییٚلہِ أسۍ درٛایہِ نہٕ نٮ۪برٕ أسۍ کٕمو کُٹھیو نیران نٮ۪بر اورٕ ییٚلہِ جُلسہٕ کھول یِمو دۄیو گامو سُہ ووت یَتھ مُشی دانٛگَن اَتھ درٛایہِ ییٚتہِ گامو نٮ۪بر پَتہ لُکہٕ موٚٹ چایہِ گۄڈٕ لُکہٕ موٚٹ چایہِ گۄڈٕ یہِ حظ چھُ ٹایر کانٛہہ حظ چھُ ٹایر سانہِ گامَس کانٛہہ چھُ سانہِ گامَس اگر ژےٚ کانٛہہ ثبوٗت دِیہِ کانٛہہ تہِ اَکھ ثبوٗت دِ اَسہِ ہَسا وٕچھ أنٛدرٕ کَنۍ فون تہٕ تیٚلہِ شیٖشَس کُن کَٹ تٔمِس ژھیوٚن اَتھٕ بہٕ چھُس میڈِکَل کٲم تہِ کَران تٔمِس لوگ میٚیہِ جِناب دَوا کُس خبر سُہ کَتیُک لٔڑکہٕ آسہِ تِم آیہِ ییٚلہِ تِمَن کوٚر ہے نہ حظ یہِ چھِ ترٛیٚمہِ دۄہٕچ کَتھ گۄڈنِچ دۄہ چھَنہٕ کَتھ کِہیٖنۍ یہِ چھِ ترٛیٚمہِ ییٚلہِ تٔمۍ توڑ پھوڑ کوٚر تٔمِس ژھیوٚن اَتھٕ تٔمۍ یہِ ژھیوٚن تٔمِس بِتر فِکرِ جِناب محمد تٔمِس لوگ مے حظ دَوا دُکان پٮ۪ٹھ تہٕ أتھۍ سِلسِلَس منٛز خبر سکوٗن ما ہُہ تہِ ما ہیٚکہِ